مستس کیاہ چھ کرن ازیک جہان اللہ تعالیٰ چھ بہتر زانن پنن پان کتھ پٲٹھۍ چھ سجاون اللہ تعالیٰ چھ بہتر زانن مگر تتہِ چھ وننہٕ یوان اگر یژھن چھکھ مےٚ گژھِ اللہ تعالیٰ نورن فی القلب مےٚ گژھِ اللہ تعالیٰ ضیاءن فی الوجہ عطا کرن تیٚلہِ چھ علمہِ قرآنس سۭتۍ رشتہٕ جوڑن تیٚلہِ چھ علمہِ حدیثس سۭتۍ رشتہٕ جوڑن یہِ مجلس چھنہٕ عام وازٕ تبلیغٕچ مجلس کینٛہہ یتھ منٛز تُہۍ تمہِ انداز بوٗدِو ییٚمہِ انداز تُہۍ مُشتاق چھُو مُشتاقس نِش چھُ اگر مال آسہِ عزتُک سبب تیٚلہِ گوٚژھ قاروٗنس آسُن عزت تیٚلہِ گوٚژھ تِمن آسُن عزت یِم اسہِ برونٛہہ باقٕے اُممن منٛز گُزریمٕتۍ چھِ یِمن تیوٗت مال تہٕ سرمایہِ اوس تِم ٲسۍ نہٕ ہٮ۪کان یِمن خزانن ہٕنٛز کۄنٛزٕ کُنی زٔنۍ کینٛہہ یِمن ٲس اکھ مضبوٗط جماعت آسان امہِ خٲطرٕ یِم کۄنٛزٕ بردار ٲسۍ آسان امہِ مالٕکۍ مگر مالن تھٲے نہٕ تِم زِندٕ زِندٕ چھِ وٕنکیٚنس تہِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ زِندٕ چھُ معاذ ابن جبل رضی اللہ تعالیٰ عنہ جس نے 18 سال کی عمر میں اسلام قبول کیا اور 34 سال کی عمر میں وفات پایا صرف آئی 16 ؤری عمر اسلامکلی تہٕ ریلِجسلی تٔمِس یِم زن اللہ تعالیٰ ہن تٔمِس عطا کٔرۍ کٔژ ؤری صرف 16 ؤری آسنہٕ باوجوٗد چھِ تاریخ لیکھان ییٚلہِ قیامت بپا گژھِ ییٚلہِ علمایہِ کرامن الگ جماعت یی عطا کرنہٕ ییٚلہِ علمایہِ کرامن الگ گروہ یی عطا کرنہٕ قیامس دۄہ اِن معاذ ابن جبل یاتی یوم القیامت امام العلماء برتوه ییٚلہِ معاذ ابن جبل آسہِ یِمن تمام علمایہِ کرامن پیشوٲیی کران یِہُنٛد سردار آسہِ قیامس دۄہ معاذ ابن جبل رضی اللہ تعالیٰ انہو صرف آیہِ 16 ؤری حصہٕ اسلامِکلی تہٕ ریلِجسلی دینی طور مگر یوٗت اوس علمہٕ وول ییٚلہِ قیامتس انٛدر علماہن آسہِ پیشوٲیی کران سُہ کُس آسہِ معاذ ابن جبل رضی اللہ تعالیٰ عنہ السلام عليكم ورحمة الله وبركاته الحمد لله وكفى والصلاة والسلام على نبي المصطفى نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بدا أعوذ بالله من الشيطان الرجيم قل هل يستوي الذين يعلمون والذين لا يعلمون وقال الله تعالى في مقام آخر بدا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم اقرأ باسم ربك الذي خلق خلق الإنسان من علق اقرأ وربك الأكرم الذي علم بالكلم علم الإنسان ما لم يعلم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا جميع الشر الدنيا والشر يوم الآخرة اللهم ارحمنا ولا تسلط علينا من لا يرحمنا رب ارحمهما كما ربياني صغيرا اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين رضينا قسمة الجبار فينا
لنا علم وللجهال مال رزينا قسمة الجبار فينا لنا علم وللجهال مال فإن المال يفنى عن قريب وإن العلم باق لا يزال فإن المال يفنى عن قريب وإن العلم باق لا يزال زمائي جميع أهل الدين جمو كشمير علماء كرام سامين حضرات طلباء طالبات ذمہ داران جمع اہل حدیث حلقہ ہادہ اللہ تعالیٰ سندن بے شمار حمد و ثنا سے درود و رحمت بر ذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم مجلس انتہائی حساس یم نقطۂ نگاہ کی باقی مجالس و نش سٹھا زیادہ اہمیت حامل اگرچہ پریت کن مجلس پن افادیت اہمیت مگر یت مجلس اندر دون طبقات ہن شمولیت اکھ گئی علماء کرام بی گئی طلباء عزام دشمنی پن مقام تو وقار عند اللہ عند الاسلام عند الرسول صلی اللہ علیہ وسلم سارنی معلوم کہ علماء کرامی کر پنن وارث بیان انبیاء کرامن ہند وارث بیان نبی رحمت صلی اللہ علیہ وسلم ہن اور یل نسبت آس پنن وارثن کن دن آمت ام تھود چھن کہن تی عظمت العلماء ورثت الانبیاء یم زن یم عالم یمن اللہ تعالیٰ ہن سو منحج سو وراثت چھ عطا کرمت یس وراثت ترائید گئی حجت الوداع کس موقع پہ پنس امتس کن نبی رحمت صلی اللہ علیہ وسلم اور حکم آو کرنا مے کر امہ وراثت چھ حق ادائیگی بغوس امچ امانت داری نخوالن ون ہسا تہ پہ یہ ذمہ داری تھی کرو یہ ٹرانسفر تھی کرو یہ منتقل تمن اصحابن کن یہ اصحاب ونکنس غائبین اندر تت پہ رود یہ سلسل جاری اور امچ اخ کڑی یت ریاست اندر اخ عظیم ناو جمعیت اہل الحدیث جموں کشمیر تس زن قریباً اخ ہتھ وری علاو پن تاریخ تھاون یم علمی خدمات اندر سنہری باب چھ رقم کرمت اور ونکنس الحمد للہ علی ہذا جمعیت اہل حدیث جموں کشمیرس نش ہت کھت زیادہ تم علماء یمن اس مدنی علماء ونان اور ساڑھ پانچ ہتھ قریباً تم علماء یمن اس سلفی علماء ونان یم وادی ہندن اطراف اکنافن اندر پنی علمی جواہر تمن لوکن تام واتناون یم لوک کن وجہ ونک تام ام چیز نش اس نے مستفید سپد مت آج مختلف کورسن ہند ذریعہ مختلف کلاسزن ہند ذریعہ مختلف اہدافن ہند ذریعہ تمن تام سو صاف شفاف پروگرام واتناؤن ایون یس دون صورتن ہندس پیغامس تحت چھو تحت میون بودھناؤن یتس ونن چھ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم اور ون چھ ایون یوتہ تام امتس منز یمن دون چیزن متعلق انفرادی تو اجتماعی وفاداری روز توتام وعدہ دن آمت
توتام تھائی یمی امتک عزت بحال پروردگار، مقام بحال پروردگار، وقار بحال پروردگار، اوی موجوب گئی ات حجت الوداع کس موقع پہ پنس امتس باون محمد الرسول اللہ صلی اللہ علیہ وسلم تہ ہسا یم وراثت ون ذمہ دار فلیبلغ الشاہد الغائب تہ ون تبلیغ کرن تہ ون بہن کی تہ سستی ہاون کی تہ کمزوری ہاون کی تہ پان پن تھکاوٹس اندر پیش کرن کی بلکہ تہ حساس رودن یہ ذمہ داری نکھ والنس اندر امچی اخ کڑی آز حلقے خانیار نوہٹاس اندر یس زن یہ ارکان اسلام کتاب ہند مسابقہ سپد امتحان سپد مقابل سپد الحمدللہ اللہ تعالیٰ کرن دشمنی طبقات ہن سائت کوشش پن دربار قبول اللہ تعالیٰ کرن یم زن پارٹسپینٹ تمن ہن یہ سائت کرن اللہ تعالیٰ پن دربار قبول اور یم اتندر منیجمنٹ جمعیت اہل حدیث جموں کشمیر ست وابستہ علماء کرام حلقے حاضہ ست وابستہ ذمہ داران یمن سارنی ہن یہ سائت کوشش کرن پن دربار قبول ذات پاک حضرت اللہ جل شانہ جل ذکرہ اس کیاز نان سٹاپ یم پروگرام کرن تسلسل سان یم پروگرام کرن دراصل وعدہ کرن آمت توتی تامت روز عزت وقار توت تامت روز پریت کان انسان کامیاب کامران توت تامت روز پریت کان انسان مقام وقارس اندر یوت تام امس ات چیز ست رشت روز پن مستحکم تو مضبوط قرآن مجیدن کور بیان اس یچن بہ گوس بلندی ہندس مقامس پہ فائز سپدن پریت کان مے گوس اللہ تعالیٰ دنیاوی طور عزت و وقار عطا کرن اور اخروی طور سرخ روئی عطا کرن امہ خاطر یس نازم تبلیغ سبن تہ برہ کن سورہ مجادل اخ آیت کریم حصہ کور تہ برہ کن تلاوت تتھ اندر امچی بشارت دن آمت یرفع اللہ الذین آمنوا منکم یم تہ من تمن من اللہ تعالیٰ بلند کرن وول یت جماعتس ترین بلندی عطا پروردگار یت جماعتس ترین عزت و وقار عطا پروردگار یت جماعتس ترین کامیابی تو کامرانی عطا پروردگار یم یت جماعتس اندر بیمار تمن کرن شفائی کاملہ عطا شفائی عاجلہ کرن خاطا یم بے اولاد تمن کرن اولاد صالح عطا یم طلبا یت اندر اثرنی کرن اللہ تعالیٰ کامیابی تو کامرانی عطا اس یچن پدے مے گھ اللہ تعالیٰ بلندی کرن عطا ام سند خاطر زیز بیان کرنا آمت گوڈنک چیز یرفع اللہ الذین آمنوا منکم تہ اندر تل اللہ تعالیٰ تھوت تم لوکن یمن ایمان ست رشتہ مضبوط ات ست والذین اوت العلم درجات یم تہ اندر صاحب علم تہند درجات بلند کرن پروردگار لہذا سوالس میول جواب اس یچن مے گوس عزت وقار مے گوس مقام مرتب تمس اکس اخ سز مخالفت کرن کی تمس اکس اخ متعلق کرن پن پان تنقید و تنقیسس اندر پیش کی یہ جماعت تمچ قائل کی یہ جماعت یچن وچن مسلمان گھن آسن ہمیشہ پان ون نمت ماز مسلمان گھ پان ون محبت آسن مودت آسن اخوت آسن بھائی چارہ آسن مسلمان گھن اکس اخ ست رشتہ سٹھا پائیدار تو مستحکم دن پیش کرت یت جماعتس تر امتیاز یہ جماعت کن تہ صورتس اندر مسلمان ہن شیراز بکھراؤن کس حقس اندر کی یہ جماعت ہمیشہ روزمز یم کردار قائل واتسمو بحبل اللہ جميعا ولا تفرقوا واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها كذلك يبين الله لكم آياته لعلكم تهتدون يا جماعة عزتي هي پیغام دیون
پگہ تہِ یِہوے پیغام دِوان، راتھ تہِ گٔمٕژ یِہوے پیغام دِوان. أسۍ ہسا چھِ پانہٕ ؤنۍ نَمتہٕ ماز، ییٚلہِ أسۍ پانہٕ ؤنۍ نَمتہٕ ماز چھِ، اَتھ اَندر ہسا گژھِ مٔزیٖد پوچھر ییٚمہِ ساتہٕ اکھ مُسلمان علمی طور مُستحکم دی انفرٲدی طور پَنٕنۍ ذات پیش کٔرِتھ، اجتمٲعی طور پَنٕنۍ ذات پیش کٔرِتھ، یُس اَسہِ اسلافن اَندر چھُ اخوتُک رِشتہٕ لَبن تھیکُن لایق، تَتھ پٔتۍ کِنۍ کُس راز اوس کار فرما. دراصل ٲسۍ تِم تَمہِ وراثتٕکۍ عملی پیکر یۄس وراثت تِمن کُن ترٲیِتھ گوٚو جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. اَسہِ تہِ چھُ وَننہٕ یِوان اگر تُہۍ یَژھان چھُو اَسہِ گژھِ بُلنٛدی کَرُن عطا، تیٚلہِ چھُنہٕ تُہۍ أکِس اکھ تنقیٖد و تنقیٖد کَرٕنۍ کینٛہہ، تیٚلہِ کٔرِو تُہۍ سۄ وراثت حٲصِل کَرنٕچ کوٗشِش یۄس وراثت تۄہہِ نِش ترٲیِتھ گوٚو جِنابِ نبی برحق صلی اللہ علیہ وسلم. یَتھ أسۍ وَنان چھِ علوٗم شرعیہ، یَتھ أسۍ وَنان چھِ علوٗم القرآن، یَتھ أسۍ وَنان چھِ علوٗم الحدیٖث، یَتھ أسۍ وَنان چھِ علوٗم الفِق. ییٚلہِ أسۍ یِمن علوٗمن سۭتۍ پَنُن رِشتہٕ جوڑو تیٚلہِ کَرِ اللہ تعالیٰ اَسہِ دُنیٲیی طور تہِ عزت عطا، اُخروی طور تہِ سُرخ روٗیی عطا، کامیٲبی تہٕ کامرٲنی عطا، اور تیٚلہِ گژھِ اِصلاحی معاشرہ تہِ، تیٚلہِ گژھِ معاشرٕ تھیکُن لایق، تیٚلہِ گژھِ معاشرٕ پَزے ایٚپرِشیبٕل تہٕ ایٚکسیپٹیبٕل تصویٖر پیش کَران، تیٚلہِ آسہِ ییٚتِچ موج تہِ یۄس زَن اِنشاء اللہ قابِل عزت و وقار آسہِ، بیٚنہِ تہِ آسہِ قابِل عزت و وقار، بوے تہِ آسہِ قابِل عزت و وقار، مول تہِ آسہِ قابِل عزت و وقار. اَوَے ییٚلہِ أسۍ وٕچھان چھِ ییٚمہِ ساتہٕ مبوٗس آیہِ کَرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن کُن یُس گۄڈنیُک پیغام تہٕ گۄڈنِچ وحی آیہِ نٲزِل کَرنہٕ، تَتھ اَندَر چھُ اللہ تعالیٰ ہن ترٛٮ۪ن الفاظن ہُنٛد بیان کوٚرمُت. رۄب فرماوَن دۄیہِ لَٹہِ اقرا، آپ لوگ پڑے، پڑھنے سے ہی آپ لوگوں کا مقام بحال ہوگا، آپ لوگوں کا وقار بحال ہوگا، جب تک آپ کا رشتہ پڑھنے سے قائم و دائم رہے گا تب تک آپ لوگوں کی شخصیت عزت و وقار میں آپ لوگ پاؤ گے، یوتام تُہۍ پڑھنس سۭتۍ روٗزِو. اتھ سۭتۍ سۭتۍ علامہ دۄیہِ لٹہِ آمُت بیان کرنہٕ، پانٛژن آیاتِ بیناتن منٛز دۄیہِ لٹہِ آمُت بیان کرنہٕ اقرا، آپ لوگ پڑے، پڑھنے والوں میں اپنے آپ کو پیش کیجیے، یُتُے یوت نہٕ کینٛہہ، علامہ آمُت دۄیہِ لٹہِ بیان کرنہٕ، تُہۍ بٔنِو ہیٚچھن وٲلۍ، ییٚلہِ تُہۍ ہیٚچھن وٲلۍ بٔنِو تیٚلہِ دِژ تُہۍ بشارت محمد رسول اللہ صلی اللہ علیہ وسلم ہن. فرمووُکھ اگر یژھان چھُکھ ژٕ تمام لوٗکو منٛز گوٚژھُس بہٕ اِند اللہ، ییٚتہِ ماننا یا نہ ماننا، ژےٚ پَنٕنۍ ہمساے ماننا یا نہ ماننا، ژےٚ پَنُن اوٚنٛد پوٚک مانے یا نہ مانے، ژےٚ پَنٕنۍ یار دوس ماننا یا نہ ماننا، یَتھ اِنٹلیکچُوَل وارَس اَندَر تِمَن کیاہ آسہِ پَنٕنۍ فِکِر، تِمَن کیاہ آسہِ پَنٕنۍ سٹرگٕل، تِمَن کیاہ آسہِ پَنٕنۍ سَے، تِمَن کیاہ آسہِ پَنٕنۍ کوٗشِش، مگر ژےٚ چھے بشارت دِژمٕژ، مےٚ چھِ بشارت دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، خیرکم من تعلم القرآن وعلمه. Among all the people، تمام لوٗکو منٛز چھُ ساروی کھۄتہٕ بہتر تہٕ افضل سُہ، اَڑٮ۪ن رٮ۪وایتَن اَندَر اِن افضلکم، تۄہہِ ساروی منٛز چھُ افضل سُہ کُس، خیرکم من تعلم القرآن وعلمه، یُس زَن تۄہہِ منٛز قرآن ہیٚچھن وول آسہِ، قرآن ہیٚچھناوَن وول آسہِ. اَوَے اوس حضرت علی فرماوان رضی اللہ تعالیٰ عنہ رضینا قسمت الجبار فینا، بہٕ چھُس رٲز یہِ کینٛژھا اللہ تعالیٰ ہن اَسہِ اَندَر تقسیٖم کٔر، بہٕ ییٚمہِ وراثتُک وٲرِث بَنووُس پروردِگارَن، بہٕ چھُس رٲز مےٚ یُس مال کوٚر عطا پروردِگارَن، مےٚ یۄس وراثت کٔر عطا پروردِگارَن، بہٕ چھُس رۄب سٕنٛدِس تقسیٖمَس پٮ۪ٹھ رٲز، کیٛازِ لنا علمٌ ولل جُہال مالٌ، مےٚ دیُت اللہ تعالیٰ ہن علمِ قرآن علمِ حدیٖث، بہٕ چھُس خۄش قٕسمت، بہٕ چھُس لَکیَسٹ وَن، بہٕ چھُس رِچَسٹ وَن، کیٛازِ چھُس مےٚ کٔر اللہ تعالیٰ ہن علمِ شرعیہ عطا، بہٕ چھُس قرآن زانن وول، بہٕ چھُس حدیٖث زانن وول، بہٕ چھُس اصوٗل زانن وول، بہٕ چھُس تِلاوت زانن وول، بہٕ چھُس قرآنِ مجیٖدٕکۍ اسرار تہٕ راز زانن وول، لِہذا چھُس بہٕ اللہ تعالیٰ سٕنٛدِس تقسیٖمَس پٮ۪ٹھ رٲز. مال چھُ یُس زَن ٹیٚمپرٔری چھُ، یُس زَن عارضی چھُ، یُس زَن فار دِ ٹایم
ٹائم چھو یو زن وقتی چھو اگر مال آسے عزتک سبب تیل گوس قارونس آسن عزت تیل گوس تمن آسن عزت یم اسے برون باقی اممن منز گزرے مت چھ یمن تیوت مال تو سرمایوس تم اسن ہکن یمن خزانن ہز کنز کنی زن کی یمن اس اخ مضبوط جماعت آسن امی خطر یم کنز بردار اس آسن امی مالک مگر مالن تھین تم زند زند چھ ونکنس تہ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ زند چھ معاذ ابن جبل رضی اللہ تعالیٰ عنہ جس نے 18 سال کی عمر میں اسلام قبول کیا اور 34 سال کی عمر میں وفات پایا صرف آئی 16 ویری عمر اسلامکلی تو ریلیجسلی تمس یم زن اللہ تعالیٰ ہن تمس عطا کر کچ وری صرف 16 ویری آسن باوجود چھ تاریخ لیکھن یل قیامت بپا گس یل علماء کرامن الگ جماعت ہی عطا کرن یل علماء کرامن الگ گروہ ہی عطا کرن قیامت دو ان معاذ ابن جبل یاتی یوم القیامت امام العلماء برتوۃ یل معاذ ابن جبل آسی یمن تمام علماء کرامن پیشوائی کرن یہن سردار آسی قیامت دو معاذ ابن جبل رضی اللہ تعالی انہ صرف آئی 16 ویری حصہ اسلامکلی تو ریلیجسلی دینی طور مگر یوت اس علم وول یل قیامتس اندر علماءن آسی پیشوائی کرن سہ کس آسی معاذ ابن جبل رضی اللہ تعالی عنہ غلام اس عبداللہ ابن مسعود رضی اللہ تعالی عنہ مگر یل زبان نبوتس پٹھ آو خذ القرآن بأربعۃ یہ قرآن ہیچو ژورن نش تتہ آو گۄڈنیک ناو من ابن مسعود یہ قرآن ہیچو عبداللہ ابن مسعود رضی اللہ تعالی انہس نش اگر ٹھک یسن زند رودن تیل چھ تہ ضرورت ز گچھک ات علمس سۭتۍ رشتہ جوڑن مال چھن زند تھاون وول مکان چھن زند تھاون وول پلو چھن زند تھاون وول سٹائل چھن زند تھاون وول مستس کیا چھ کرن ازیک جہان اللہ تعالیٰ چھ بہتر زانن پنن پان کت پٹ چھ سجاون اللہ تعالیٰ چھ بہتر زانن مگر تت چھ وننہ یوان اگر یژھن چھک مے گژھہ اللہ تعالیٰ نورن فی القلب مے گژھہ اللہ تعالیٰ ضیاءن فی الوجہ عطا کرن تیل چھ علم قرآن سۭتۍ رشتہ جوڑن تیل چھ علم حدیثس سۭتۍ رشتہ جوڑن یہ مجلس چھن عام واز و تبلیغچ مجلس کی یتھ مز تہ تم تمہ انداز بود یم انداز تہ مشتاق چھو مشتاقس نش میانو عزیزو تو شفیقو مگر میانو عزیزو تو شفیقو یہ علمی مجلس یت مجلس اندر چھو تہ تم نصوص پنن علماء کرامن نش سماعت فرماون یم نصوص تہ علمس پٹھ چھ دلالت کرن لہذا عزیزو تو شفیقو حضرت علی فرماون رضی اللہ تعالی عنہ فرماون فان المال یفنا عن قریب یہ مال چھ عن قریب ختم گژھن وول و ان العلم باق لا یزال یہ علم چھ باقی روزن وول مرن پتہ تہ یس چانس نامے اعمالس ہیکہ جاری تھیت چان نیکی سو گو اذا مات الانسان انقطع عنه عمله الا من ثلاثه یل انسان مرن چھ ام سنز عمل چھ منقطع گژھن مگر ترے قسمک عمل چھ امی جاری روزن تت من چھ اخ او علم ينتفه به امی آسی علم نافع پتھ کن ترومت یم سیت انسانیتس آسی نفع ووتمت سو گو علم شرعی آستم پتھ کن تھومت یہ حلقہ چھ جمعیت اہل دیس جموں کشمیر چھ 7 ویری زیادہ پٹھ علمی خدمت کرن یت حلقس تہ پنن اک تاریخ حق یت حلقس سیت یم ونکنس ذمہ داران یہنز یہ کوشش تہ کرن قبول یم گزرے مت تمن تہ کرن اللہ تعالیٰ مغفرت تہنز تہ میانی یہ سعی کرن پنہ دربار قبول ذات پاک حضرت اللہ جل جلالہ جل شانہ البت یمن کرو گزارش یت نو تہ یتھی قرار کرو تہ بس اتھ پٹھ کرو تہ بس ون دیت اس اکس کتاب یہ حض امتحان تو یہ سانہ خطر فائنل یہ سانہ خطر کافی نہ انتم خلوفنا و اہل الحدیث بعدنا تہ سن جانشین اس پت ونکنس علماء یژن پانس پت کن جانشین تراون اور تہ انتم خلوفنا و اہل الحدیث بعدنا تہ
چھو اسہ پتہ سٲنۍ جانشین، تُہی چھو اسہ پتہ سٲنۍ اہل الحدیث الحمدللہ، تۄہہِ چھو واریاہ پَرُن، تۄہہِ چھو واریاہ ہیٚچھُن، امہِ خٲطرٕ چھُ تُہۍ تھاوُن امام شافی سُنٛد سُہ قول یاد، لن تنال العلم الا بستۃ، تُہۍ ہیٚکِو نہٕ علم توٚتام حٲصِل کٔرِتھ یوٚتام نہٕ تُہۍ شٮ۪ن چیٖزن ہٕنٛدۍ مٲلِک ٲسِو، تَتھ منٛز چھُ زکاوُن و حِرسُن و اجتِہادُن و بُلغتُن، و تَتھ اَندر چھُ و اِرشاد اُستازٕن، تَتھ اَندر چھُ و طول الزمانٕن، یُتھ نہٕ تُہۍ ؤنِو اکھ کِتاب کٔر اَسہِ مُطالعہ أسۍ بَنے عالِم، یُتھ نہٕ تُہۍ أزکہِ بعد لٲگِو وۄنۍ فتوا دِنۍ دٔپِو ہُہ تہِ چھُ غلط، یہِ تہِ چھُ غلط، یہِ تہِ چھُ غلط، نہ، ابھی آپ کو بہت آگے بڑھنا ہے، بہت پڑھنا ہے، اور پڑھنے کے بعد آپ کو وہ گن حاصل ہوں گے یِمو چیٖزو سۭتۍ تُہۍ اِنشاء اللہ سٹیبلٹی کٔرِو حٲصِل، یِمو چیٖزو سۭتۍ تُہۍ سٹینٛڈ وِد اون گٔژھِو اِنشاء اللہ، یِمو چیٖزو سۭتۍ تُہۍ آنریبٕل تہٕ ریسپیکٹیبٕل بٔنِو امنٛگ آل دَ پیٖپٕل، اَمہِ خٲطرٕ چھُ تۄہہِ پَنٕنۍ یہِ زِندگی سٮ۪ٹھاہ زیادٕ علمَس اَندَر کَرٕنۍ محبوٗب پیش، علمَس اَندَر کَرٕنۍ شوقہٕ ذوقَس اَندَر پیش، أسۍ چھِ تۄہہِ تَمام طلبا طالباتَن پنٛنہِ طرفہٕ مبارکبٲدی پیش کَران، اللہ تعالیٰ ہُررٲیِن تُہُنٛد شوق، یہِ کوٗشِش کٔرِنو پنٛنہِ دربار قبوٗل، تُہنٛدٮ۪ن والدینَن تہِ کٔرِن اَمیُک خیراتا دُنیاہَس اَندَر تہٕ آخرَتَس اَندَر، اَکُل قولی ہادا استغفر اللہ لی ولکم لسائر المسلمین، والسلام علیکم ورحمۃ اللہ وبرکاتہ۔